کیٛاہ نوٚو ؤری اَژنُک پیغام چھا یی کہِ أسۍ گژھو رنگ ریلیاں مناونہٕ خٲطرٕ مختلف سپاٹن پٮ۪ٹھ اور امہِ پتن شراب و کبابٕچ محفل مناوو، بے حیٲیی ہٕنٛز افعال کرو سرزد، فحٲشی، عریانیت، یِم محفل سجاوو؟ ہرگز چھُنہٕ یہِ مفہوم، بلکہ یہِ عیسوی کیلنڈرُک ؤری ٲسِن یا ہجری کیلنڈرُک ؤری، یہِ چھُ انسانس اکھ الارم اکھ دِوان کہِ نادانا، چانہِ زندگی ژھیوٚن اکہِ ؤریُک کوٹا۔ ان الانسان لفی خسر، انسان چھُ خسارس منٛز۔ ژےٚ نہ شوٗبنَے نہٕ رنگ ریلی مناونہِ کینٛہہ، گلمرگن تہٕ پہلگامن نژُن، شراب چنہٕ خٲطرٕ تہٕ ڈسکو ڈانس کرنہٕ خٲطرٕ کینٛہہ، مختلف محفل سجاونہٕ خٲطرٕ کینٛہہ، بلکہ چھُ چانہِ خٲطرٕ لمحہ فکریہ کہ ژےٚ چھُے پننہِ زندگی پٮ۪ٹھ ودُن۔ میری زندگی کا ایک اور سال ختم ہوا۔ یِم اتھ منٛز مےٚ گۄناہ کٔرۍ، تِم آیہِ لیکھنہٕ۔ یِم مےٚ اتھ منٛز غلطی کَرِ، تِم آیہِ لیکھنہٕ۔ یِم اتھ منٛز مےٚ نابکٲری کَرِ، تِم آیہِ لیکھنہٕ۔ اور نمبر 1، نمبر 2، پزِ تۄہہِ یاد تھاوُن، عیسوی کیلنڈر چھُنہٕ مسلمانن ہُنٛد ؤری آسان کینٛہہ۔ مسلمانن ہٕنٛدِ کیلنڈرُک ؤری چھُ ماہِ محرم پٮ۪ٹھ شروع گژھان، یتھ أسۍ ونان چھِ ہجری کیلنڈر۔ اور یُس عیسوی کیلنڈر چھُ، یہِ چھُ اصل میں رومنُک کیلنڈر۔ تِمو چھُ اتھ ناو تہِ جنوری، فروری ناو دِتمٕتۍ 12 رٮ۪تن رومن دیوی تہٕ دیوتاہن ہٕنٛدٮ۪ن ناون پٮ۪ٹھ۔ گوٚو اس لیے یہِ چھُ رومن کیلنڈر۔ وۄنۍ اگر ژٕ تہِ پننہِ حسابہٕ خٲطرٕ یہِ استعمال چھُ کران، تتھ منٛز چھُنہٕ کانٛہہ قباحت کینٛہہ، لیکن ژےٚ پزی نہٕ پننہِ میراث نِش منقطع گژھُن کینٛہہ۔ جنوری ییٚتہِ ژےٚ یاد چھُے، تتہِ گژھِ ژےٚ محرم یاد آسُن۔ ییٚتہِ ژےٚ یاد چھُے December is the last month of the عیسوی کیلنڈر، تتہِ گژھِ ژےٚ یاد آسُن ذی الحجہ چھُ سانہِ اسلٲمی کیلنڈرُک ٲخری رٮ۪تھ۔ اگر ژٕ پننہِ تہذیٖب نِش، پننہِ تواریٖخ نِش منقطع گوٚوُکھ، تیٚلہِ گوٚوُکھ ژٕ ناکٲمی ہُنٛد شکار، تیٚلہِ گوٚوُکھ ژٕ بربٲدی ہُنٛد شکار۔ اس لیے یُس یہِ 2024 وۄنۍ دٲخل گوٚو، اسہِ چھِ مایکرو لیولہِ ہٕنٛز پلاننگ کرٕنۍ۔ اسہِ چھُنہٕ ڈسکو ڈانسٕچ محفل مناونہِ کینٛہہ۔ اسہِ چھِ پلاننگ کرٕنۍ کہِ أسۍ کِتھ پٲٹھۍ کرو وۄنۍ یہِ نوٚو ؤری یوٹیلائز، یتھ منٛز گۄناہ گژھن کم، غلطی گژھن کم، نابکٲری گژھن کم، بے حیٲیی گژھِ کم، غلطی گژھِ کم۔ اور یہِ چھےٚ جٲیزٕ ہٮ۪نٕچ رات، یتھ منٛز أسۍ سونٛچو پٔتمِس ؤریَس منٛز کیٛاہ کوٚر، نٔیِس ؤریَس منٛز کِتھ پٲٹھۍ بچو أسۍ تِمو گۄناہو نِش۔ یہ حقیقی طریقہ ہوتا ہے۔ اور یُس طریقہٕ از سٲنۍ جوان چھِ پتہٕ شراب چٮ۪ن محفلن منٛز ہٲوِتھ دِوان، یہ بس بدبختی ہے، بدنصیبی ہے اور کچھ نہیں۔ خدایس نِش دوٗرٮ۪ر حٲصِل کرنُک اکھ ذٔریعہٕ اکھ، نبی کریم ناراض کرنُک ذٔریعہٕ اکھ، اور رٲضی کرنُک ذٔریعہٕ چھُ یہِ کہِ أکِس أکِس لمحس ہے اسلام پالن وول مسلمان حساب اور پرٛٮ۪تھ کانٛہہ منٹ گُزارِ از رضایہِ ذاتِ پاکِ حضرت، پیار سے بولو، ذاتِ پاکِ حضرت۔ یہِ ٲسٕم اکھ گُزٲرِش۔